5 مِنٹ چھِ، 5 مِنٹ۔ الحمد لله وكفى، الصلاة والسلام على النبي المصطفى، أما بعد، قال عز وجل: الم ذلك الكتاب لا ريب فيه هدى للمتقين. وقال عز وجل: إنا نحن نزلنا الذكر وإنا له لحافظون. وقال رسول الله صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه. وقال الشاعر رسول صلى الله عليه وسلم: رضينا قسمة الجبار فينا، لنا العلم وللجهال مال، فإن المال يفنى عن قريب وإن العلم باق لا يزال. محترم محمد مقبول آخرانی صاحب، منتظم، مہتمم، بانی ہذا ادارہ، مدرسین، معاونین، سامعین تہٕ معزز مہمانانِ کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سٮ۪ٹھاہ سعادت مندی چھِ، بلکہِ کرٕ بہٕ اعتراف کہِ ذرہ نوازی چھِ محترمن سٕنٛز، یِمو اسہِ موقعہٕ دیُت ملاقاتُک یِمن نونِحال معصوم بچن ہُنٛد۔ عجیب لطافت گٔے مےٚ، راحت گٔے مےٚ میسر الحمدللہ، ییٚلہِ مےٚ یِم لۄکٕٹۍ بچہِ وٕچھ، سٮ۪ٹھاہ صلٲحیت ہٮ۪تھ، ملٹی لنگول، مختلف زبٲنٮ۪ن اندر تیوٗت بہتریٖن سٹرانگ فلو تہٕ بہتریٖن موضوعس پٮ۪ٹھ یِمو باوتھ کٔر مختصر الفاظن منٛز۔ مےٚ باسیو بہٕ چھُس کتام بجہِ أکِس یونیورسٹی منٛز وٕنکیٚس بوزان یِم کلام، واللہ العظیم۔ مختصر، کیازِ عربِک مقول چھُ، القول ما قل ودل۔ مختصر وقتس منٛز بہتریٖن الفاظ کٔرۍ یِمو بیان۔ سٮ۪ٹھاہ تیٲری کٔرمٕژ چھکھ۔ اللہ تعالیٰ دِیِن اجر عظیم ییٚمہِ ادارٕ کٮ۪ن ہر کٲنٛسہِ تٔمِس یُس معاون چھُ، یُس اَمیُک مہتمم چھُ، یُس اَمیُک مدرس چھُ، کُنہِ تہِ صوٗرتس منٛز ادارس یتھ معاونت کران چھُ تہٕ یِتھۍ گۄلاب تیار کران چھُ۔ تہٕ اللہ تعالیٰ تھٲیِن قٲیِم و دٲیِم، یتھ ادارٕچ یہِ خدمات کٔرِن قبوٗل رۄب سٕنٛدِس دربارس اندر۔ خیر، یہِ چھِ محفل قرآنِ کریٖمٕچ۔ أتھۍ حوالہٕ کرٕ بہٕ لب کُشٲیی کینٛہہ لفظ۔ قرآنِ کریٖمٕچ یُس أمۍ آیت تلاوت کٔر، ذلك الكتاب لا ريب فيه هدى للمتقين۔ امہِ آیتُک مختصر ترجمہٕ چھُ یہِ کہِ یہِ قرآنِ کریٖم چھُ سۄ کِتاب، ذلك الكتاب لا ريب فيه، اتھ کِتابہِ اندر چھُنہٕ شک کٕہٕنۍ تہِ، نہ امہِ کِس لیٹر اینڈ سپرٹ فارمہِ منٛز آسنس، نہ امہِ کِس ہدایتس منٛز آسنس، نہ امہِ کِس تحفظس منٛز آسنس، کُنہِ رنگ چھُنہٕ اتھ شکٕچ کانٛہہ گُنجٲیش۔ یقیناً ونہٕ تو دُنیاہس منٛز یِم تہِ آز تام کِتاب لیکھنہٕ آیہِ، یِم کِتاب لیکھنہٕ یِین، تہٕ قرآن بغٲر یِم تہِ کِتاب نٲزِل سپدِ کُنہِ تہِ علاقس منٛز، کُنہِ تہِ دورس منٛز، کُنہِ تہِ رنگہٕ، یُتھ ٹائٹل آسہِ نہٕ دُنیہٕچ کُنہِ کِتابہِ یۄس یہِ ونہِ مےٚ منٛز چھُنہٕ شک کٕہٕنۍ۔ یہِ چھُ بوٚڑ بار اکھ دعویٰ اکھ۔ مگر اتھ اندر ییٖژٕ دلائل چھِ وٕنکیٚس دُنیاہس اندر، قرآنس اندر، احادیثن اندر، تمِچ دلیل چھِ اکھ یِہے دلیل ییٚمِچ محفل آز چھِ، کیازِ یہِ قرآنِ کریٖم چھُ محفوظ روزان دِلن منٛز۔ إنا نحن نزلنا الذكر وإنا له لحافظون۔ اللہ تعالیٰ ہن چھُ قرآنِ کریٖمُک اسلوب، قرآنِ کریٖمٕکۍ الفاظ، قرآنِ کریٖمٕچ عبارت، قرآنِ کریٖمُک معانی ہر کُنہِ رنگہٕ اکھ معجزٕ بنوومُت۔ یہِ تہِ چھُ معجزٕ اکھ، یہِ چھُ روزان سیٖنن منٛز محفوظ۔ تہٕ اللہ تعالیٰ سُنٛد کوتاہ شرفہٕ یٲبی چھِ تتھ ادارس، تتھ انسٹیوٹس، تتھ مہتممن، یِم امہِ معجزٕکۍ چشمہٕ دیٖد ثبوت چھِ، یِم اتھ معجزٕکۍ عملی ثبوت چھِ، الحمدللہ رب العالمین۔ اسلام کہِ تاریخ برونٛٹھ گٔے تاریخ سٹارٹ کرسچینٹی ہٕنٛز، 500، 600 ؤری۔ تمہِ برونٛٹھ گٔے 1400، 1500 ؤری تاریخ سٹارٹ یہودیتٕچ۔ مگر دُنیاہس منٛز چھُنہٕ کٕہٕنۍ تہِ یہودی، کٕہٕنۍ تہِ کرسچن ییٚمِس پنٕنۍ مذہبی کِتاب یاد آسہِ۔ یہِ چھُ فقط شرف کتھ؟ قرآنِ کریٖمس، فقط شرف اسلامس، فقط شرف مسلمانن۔ الحمدللہ کہِ تِم چھِ پننِس سیٖنس اندر یہِ قرآن محفوظ تھاوان۔ اتھ اندر اندر چھُ اعجاز رۄبن تھوٚومُت۔ بہٕ کرٕ وۄنۍ براہ راست کینٛہہ گفتگو پننٮ۪ن حفاظ کرامن سۭتۍ۔ تِم کۭتیاہ خۄش نصیب تہٕ خۄش بخت چھِ کہِ تِم چھِ پننِس سیٖنس اندر قرآنِ کریٖم محفوٗظ تھاوان۔ تِم گژھن یہِ احساس تھاوٕنۍ، یہِ کوتاہ معجزانہ کتاب چھِ، اتھ اندر کیُتھ معجزٕ چھُ اللہ تعالیٰ ہن تھوٚومُت۔ معجزٕ لفظ چھُ عجز منٛز درٛامُت۔ عجز گوٚو ییٚتٮ۪ن انسان سٕنٛز انٹلیکٹ، انسان سٕنٛز صلٲحیت، انسان سٕنٛز مہارت ہینڈس اپ کرِ۔ بیٚیہِ کرٕ بہٕ رِپیٖٹ سمجھاونہٕ خٲطرٕ۔ معجزٕ مطلب گوٚو کٲنٛسہِ شخصہٕ سٕنٛز، یہِ چھُ پٔٹِکیوٗلر آسان نسبت انبیاہن سۭتۍ، تِہنٛز کانٛہہ سۄ کٲم، کانٛہہ سۄ صلٲحیت، کانٛہہ سۄ کارکردگی، یتھ اندر سامعیٖن، بلکہِ سامعیٖنو منٛز ہاے قٲبل تریٖن طبقہٕ تہِ کیٛاہ کرن؟ سرنڈر۔ امِچ ایگزامپل، موسیٰ علیہ السلام سٕنٛدِس دورس اندر اوس انٹلیکٹ قٲبل طبقہٕ ماننہٕ یِوان جادوگر۔ جادوگر، جادوگری کران، کیازِ تِم ٲسۍ أمِس ونان، "آز گژھِ یہِ، پگاہ گژھِ یہِ"، بادشاہ اوس تٔتھۍ کُن یقیٖن تھاوان، تہٕ جادوگر ٲسۍ ماننہٕ یِوان ہاے انٹلیکچُول۔ تہٕ معجزٕ تہِ ییٚلہِ دِنہٕ یِوان چھُ، یہِ تہِ چھُ یِوان تٔتھۍ لاینہِ منٛز دِنہٕ، یتھ منٛز انٹلیکٹ، یتھ منٛز قٲبل طبقن ہُنٛد پنٕنۍ صلٲحیت تہٕ مہارت آسہِ۔ گوٚو، تتہِ اوس قٲبل طبقہٕ کٕم؟ جادوگر۔ تہٕ امی پوینٹ آف ویو، امی طریقہٕ سۭتۍ آو معجزٕ دِنہٕ موسیٰ علیہ الصلوۃ والسلامس۔ تٔمۍ کٕم ہارنٲے؟ جادوگرٕے۔ ییٚلہِ قٲبل طبقہٕ ہارِ، گوٚو مطلب گوٚو یُس تمہِ بۄن طبقہٕ آسہِ، تِمن چھُ آٹومیٹک سرنڈر کٔرتھٕے تیٚلہِ۔ ییٚلہِ پتہٕ سُہ اَسہِ پوٚرمُت تہِ واقعہ سورہ طٰہس منٛز، باقٕے سورن منٛز، بہٕ کرٕ اختصارٕے، کیازِ مہمان چھِ باقٕے تہِ۔ امہِ پتہٕ ییٚلہِ آو دور عیسیٰ علیہ الصلوۃ والسلامن ہُنٛد، تمہِ وقتہٕ ٲس اکھ بٮ۪مٲرۍ پھیلیمٕژ میڈِٹیرین سی یس آر پار، یۄس رومن ایمپائر ٲس۔ تمہِ ساتہٕ ٲس بٮ۪مٲرۍ اکھ پھیلیمٕژ سٲرسٕے، ٲس کوڑ ونان تتھ، کوڑ بٮ۪مٲرۍ اکھ۔ سۄ کٔر وۄنۍ الحمدللہ، اللہ تعالیٰ ہن کوٚر شفا یابی یتھ قومس وۄنۍ۔ کوڑ بٮ۪مٲرۍ ٲس۔ پتہٕ ٲسۍ لُکھ تٔمِس کوڑ بٮ۪مار وٲلِس بستی منٛز دوٗر ترٛاوان، أمِس کُن گوٚژھ نہٕ ٹچ تہِ گژھُن، یہِ ہسا پھٔہلہِ اَسہِ۔ تہٕ ڈاکٹر حضرات ٲسۍ لاجواب۔ ڈاکٹر حضرات ٲسۍ نہٕ اتھ قٲبِل تمہِ ساتہٕ کِہیٖنۍ کہِ تِم کیٛاہ کرِہن کوڑ بٮ۪مار علاج۔ گوٚو، چوٗنٛکہِ ییٚلہِ بٮ۪مٲرۍ چھِ آسان، تمہِ وقتہٕ چھُ آٹومیٹک عزت کٕمن ہُران؟ طبیٖبن، ڈاکٹرن۔ رۄبن کوٚر رحم، اوترٕ اوس کووِڈ، لُکو وُچھ نہٕ کٲنٛسہِ پلیرس کُن تہٕ یا بیٚیہِ کٲنٛسہِ شخصس کُن، نظر کٕمن کُن؟ ڈاکٹر طبقس کُن، کانٛہہ دوا کرِہن یِم تیار۔ سُے حال اوس تمہِ ساتہٕ رومن ایمپائرس منٛز، ییٚمہِ وقتہٕ عیسیٰ علیہ السلام ٲسۍ۔ گوٚو، امہِ وقتہٕ اوس قٲبِل طبقہٕ اوس ڈاکٹر طبقہٕ۔ تہٕ ڈاکٹر طبقہٕ پوینٹ آف ویوٕے آو دِنہٕ معجزٕ کس؟ عیسیٰ علیہ السلامس۔ ہُم ٲسۍ بٔڑۍ بٔڑۍ زمات کران، بٔڑۍ بٔڑۍ علاج کران، ٹھیٖک اوس نہٕ گژھان کِہیٖنۍ۔ یِم ٲسۍ پنُن دستِ شفا ترٛاوان تٔمِس پٮ۪ٹھ، سُہ اوس گژھان شفا یاب۔ گوٚو، کٕمو ہور تتٮ۪ن وۄنۍ؟ ڈاکٹرو۔ مگر ییٚلہِ دور ووت رسول اللہ صلی اللہ علیہ وسلم سُنٛد، امہِ وقتہٕ قریش، امہِ وقتہٕ عرب، عربُک لفظ کیٛاہ گوٚو؟ عربُک معنی گوٚو فصیح اللسان، یِم خوٗبصوٗرت بولن۔ تِم چھِ ونان باقین لُکن عجم۔ عجم گوٚو یِہوٚے چاپرایا کرٕنۍ۔ فصیح اللسان، مٔدٕر زبان، میٖٹھ زبان، یتھ منٛز شایستگی آسہِ، یتھ منٛز شگفتگی آسہِ، یتھ منٛز لطافت آسہِ، یتھ فصاحت و بلاغت آسہِ، تِم چھِ ونان سُے گوٚو عرب۔ گوٚو، تِمن اوس فخر تہٕ ناز پننہِ مٔدٕر زبانہِ پٮ۪ٹھ۔ تہٕ تمہِ وقتہٕ ییٚلہِ زبانہِ لُکھ آسن عزت تہٕ احترام کران، تتٮ۪ن چھُ آٹومیٹک عزت ہُران شٲعرس۔ شٲعران لنگویج کۭژاہ چھِ؟ گوٚو، عربس منٛز اوس شٲعران لنگویج، شٲعرٕ سُنٛد گفتگو سٮ۪ٹھاہ اعلیٰ طبقہٕ ماننہٕ یِوان، تہٕ شٲعر اوس ماننہٕ یِوان تھدِ درجُک پرسنیلٹی۔ ییٚلہِ وۄنۍ قرآنِ کریٖمس معجزٕ اوس ہاوُن، ییٚلہِ معجزٕ اوس دیُن رسول اللہ صلی اللہ علیہ وسلمن، یِمن اوس امی پوینٹ آف ویو معجزٕ دیُن۔ گوٚو، یِمن آو سُہ معجزٕ دِنہٕ، ییٚمہِ سۭتۍ زبان دان ہارے، ییٚمہِ سۭتۍ شٲعر ہارے۔ تَمہِ وِزِ چھُ قرآنِ کریٖمن مکی صوٗرتن منٛز یِمے معجزان، یِہے رایمنگ وٲرڈس، انا اعطیناک الکوثر فصل لربک وانحر ان شانئک ھو۔ نہ چھِ یہِ پویٹری تہٕ نہ چھِ یہِ پروز، نہ چھِ یہِ نظم تہٕ نہ چھِ یہِ نثر۔ مگر عجیٖب اکھ طریٖقہ کارا معجزٕ دِنہٕ رسول اللہ صلی اللہ علیہ وسلمس۔ سُے معجزانہٕ چیٖز چھُ اتھ۔ تمی معجزٕ سۭتۍ تہِ چھُ اکھ خوٗبی یتھ کہِ یہِ چھُ روزان دِلن منٛز محفوٗظ۔ توتہِ اللہ تعالیٰ ہن تھوٚومُت سٮ۪ٹھاہ قرآن، مگر اگر یاد تہِ آسہِ نہٕ کِہیٖنۍ، مگر تمہِ پتہٕ روزان چھُ قرآن فار لانگ ٹایم، فار ہمیشہِ خٲطرٕ محفوٗظ۔ یہِ چھِ بٔڑ کوالٹی اکھ، یہِ چھِ بٔڑ خوٗبی اکھ۔ تہٕ یِہنٛدِس دِلس منٛز رب العالمیٖنن وۄنۍ فار ایور یہِ معجزٕ زِندٕ تھوو، سُہ کوٗتاہ خۄش نصیٖب، تسٕنٛدۍ والدین کوٗتاہ خۄش نصیٖب، تسٕنٛدۍ مدرسیٖن کوٗتاہ خۄش نصیٖب، الحمدللہ مہتمین منتظمین خۄش نصیٖب، تُہۍ تہٕ بہٕ تہِ خۄش نصیٖب تِہنٛزِ حوصلہٕ افزٲیی خٲطرٕ آز ییٚتٮ۪ن حٲضِر گٔمٕتۍ۔ یہِ چھُ معجزٕ، اتھ کریاو بریک کرنٕچ کوٗشش تہِ واریاہ پھِرِ۔ بہٕ کرٕ اشارٕ اکھ زٕ نۄقطہٕ وۄنۍ۔ ییٚمہِ وقتہٕ قرآنِ کریٖمن نٲزِل کوٚر، ألم تر کیف فعل ربک باصحاب الفیل، الم یجعل کیدہم فی تضلیل، یِم رایمنگ وٲرڈٕس، لانگ وٲرڈٕس۔ تمہِ وقتہٕ اوس اکھ شخص اکھ یمامس منٛز، بحرین سایڈٕ، تٔمِس ناو اوس مسیلمہ کذاب۔ سُہ اوس مسیلمہ ناو، چوٗنٛکہِ سُہ اوس اَپزیور، تٔمۍ تہِ کوٚر دعویٰ، بہٕ تہِ چھُس نبی۔ تٔمۍ تہِ کوٚر دعویٰ، ییٚلہِ قرآن اوس یَپٲرۍ لیکھان، "الم تر کیف فعل ربک باصحاب الفیل"، أمۍ تہِ کوٚر أتھۍ پرلل سوٗرٕ تیار۔ دوٚپُن، "یہِ تہِ گوٚو مےٚ نٲزِل۔" کیٛاہ کوٚرُن؟ "الفیل ما الفیل وما ادراک ما الفیل خرطومہ طویل۔" تۄہہِ چھو پتہ ہوٚس کیٛاہ چھُ؟ ہوٚس گوٚو سُہ، ییٚمِس سونٛٹھ چھےٚ، نس آسان واریاہ زیٖٹھ۔ دوٚپُس پننیو سٲتھیو، "ژےٚ وحیات چٲنِس کلامس۔" ہُہ چھُ ہسٹارک بیک گراوُنٛڈ اکھ۔ ہُہ چھُ اللہ تعالیٰ سٕنٛز کینٛہہ نِشٲنی ونان، کِتھ پٲٹھۍ بچو معجزان طریٖقہٕ کعبہن منٛز۔ ژٕ چھُکھ بوزناوان، ۂسِس چھُ کر زیوٗٹھ، یہِ کُس کلام چھُ؟ یہِ معجزان کوالٹی، معجزان کیپیسٹی۔ وۄنۍ کیٛاہ چھُ مےٚ نۄقطہٕ اَتھ تۄہہِ ٹچ کرُن کہِ ییٖتِس کالس موسیٰ علیہ السلام باقاعدٕ حیات ٲسۍ، تیٖتسٕے کالس اوس تَتہِ تَتھ عصاہس منٛز معجزٕ۔ تِم گٔے رۄبس حوالہٕ، تٔمۍ ہوو نہٕ معجزٕ پتہٕ، کیٛازِ سُہ اوس وقتی مذہب۔ سُہ اوس رسولاً لبنی اسرائیل، بنی اسرائیلن خٲطرٕ رسول۔ امہِ پتہٕ ییٖتِس کالس عیسیٰ ٲسۍ زٔمیٖنس پٮ۪ٹھ، تیٖتسٕے کالس اوس تِہُنٛد معجزٕ۔ تِم درٛاے، تِم کھٔتۍ زٔمیٖن پٮ۪ٹھ آسمٲنی دُنیاہس کُن، معجزن کٔر نہٕ کٲم کینٛہہ، سُہ اوس تِمن ذٲتی چیٖز۔ مگر یُس معجزٕ آو دِنہٕ رسول اللہ صلی اللہ علیہ وسلمس، یہِ چھُ زبٲنۍ ہُنٛد معجزٕ، یہِ چھُ لنٛگویج ہُنٛد معجزٕ۔ کیٛازِ یہِ چھُ خاتم النبی، نوٚو نبی یی نہٕ، یہِ معجزٕ گژھِ نہٕ ختم، یہِ معجزٕ روزِ تا قیامِ قیامت زندہ، یِتھ ادارٕ تھاوِ تہِ ہمیشہِ زندہ انشاء اللہ تعالیٰ۔ یہِ چھِ خوٗبی قرآنِ کریٖمٕچ، یہِ چھِ بیوٹی آف the قرآن۔ تہٕ لہذا اَسہِ تہِ پَزِ یِمن چیٖزن خیال تھاوُن کہِ پنٕنۍ دِل، پننٮ۪ن بچن ہٕنٛدۍ دِل، پننٮ۪ن اولادن ہٕنٛدۍ دِل تہِ گژھن قرآن کہِ نوٗرٕ سۭتۍ بَرٕنۍ، کیٛازِ سُہ چھُ بدتریٖن دِل یَتھ اندر نہٕ قرآن آسہِ۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، روایت چھِ کران حضرت عثمان بن عفان رضی اللہ عنہ، ییٚمِس لقب چھُ جامع القرآن، "خیرکم من تعلم القرآن وعلمہ۔" کٕمو فرمو یہِ؟ رسول اللہ صلی اللہ علیہ وسلمو۔ تۄہہِ منٛز چھُ بہتریٖن پرسنیلٹی، بہتریٖن شخص، بہتریٖن مسلمان سُہ، ییٚمۍ کیٛاہ کوٚر کٲم؟ "من تعلم القرآن"، ییٚمۍ قرآن گۄڈٕ ہیوٚچھ۔ گۄڈٕنِچ کٲم چھِ کیٛاہ کرُن تیٚلہِ؟ گۄڈٕ چھُ ہیٚچھُن۔ ییٚمۍ قرآن ہیوٚچھ، "وعلمہ"، پتہٕ چھُنہٕ پانس نِش تھاونُے یوت، پتہٕ چھُ ہیٚچھناوُن۔ گوٚو گۄڈٕ چھُس بنُن تٔمِس کیٛاہ؟ طالبِ علم۔ گۄڈٕ چھُس بنُن سٹوڈنٹ، پتہٕ چھُس یہِ پکناوُن برونٛٹھ کُن۔ یِہوٚے چھُ اُمتس منٛز اکھ روح، اکھ جذبہٕ، یُس اتھ روحس تا قیامِ قیامت آسہِ سرسبز انشاء اللہ تعالیٰ۔ یہِ چھُ خوٗبی بٔڑ بار چیٖز۔ اِمیجِن کٔرِو، اگر کانٛہہ انٹرویو گژھِ ییٚتھس کٲنٛسہِ بچس، کٲنٛسہِ طالبِ علمس گژھِ انٹرویو BBC پٮ۪ٹھ یا کُنہِ چینلہِ پٮ۪ٹھ، پتہٕ دپن، "فلٲنۍ خالد صٲب ہسا چھُ کٔشیٖرِ منٛز ٹاپ موسٹ جیٖنیس۔" تمام چینلہٕ واتن تٔمِس گرٕ، "ژٕ کر چھُکھ پران، ژٕ کر چھُکھ کھٮ۪وان، ژٕ کر ووٚتھُکھ تھوٚد، ژٕ کر بیوٗٹھُکھ پتھر؟" پتہٕ گوٚو بٕڈِ ببس تہِ انٹرویو، پتہٕ گوٚو باقین تہِ انٹرویو۔ کیٛازِ أمِس ووٚن فلٲنۍ چینلہِ، تتھ تہِ چھُنہٕ آسان کرٛیڈِبِلٹی پزرٕچ اپزرٕچ، مگر لُکھ چھِ گژھان مٲیِل۔ مگر ییٚلہِ سرٹیفکیٹ دِیہِ رسول اللہ صلی اللہ علیہ وسلم کہِ بہتریٖن چھُ سُہ شخص یُس قرآن ہیٚچھِ تہٕ قرآن ہیٚچھنایہِ۔ یہِ چھِ بٔڑ کوالٹی مُسلمانن اندر۔ قرآن چہِ خوٗبی، قرآن چہِ کوالٹی، تُہۍ اگر تُہۍ اِمیجِن کٔرِو پانس منٛز، تُہۍ دِیِو نظر، تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ طبقہٕ، کوتاہ ٹایم چھُ گُزورمُت اَسہِ، کۭتیاہ کِتاب چھِ ہٮ۪ژمٕژ مٔلۍ، کۭتیاہ کاغذ قلم چھِ آز تام تیار کٔرمٕتۍ، کوتاہ ٹیوٗشن فیٖس چھُ دیُتمُت، یہِ چھُ سورُے دُنیا خٲطرٕ۔ مگر ٲخرت خٲطرٕ اَسہِ نِش کیٛاہ چیٖز چھُ؟ یہِ گژھِ نا مُسلمانس آسٕنۍ رِیلایزیشن۔ یہِ چھُ ٲخٕر کار دُنیا متاع قلیل۔ مگر یُس علم چھُ، ہُہ چھُ صرف دُنیا بناونہٕ خٲطرٕ۔ مےٚ ووٚن گۄڈَے حسان بن ثابت سُنٛد شعر اکھ، "رضینا قسمة الجبار فینا، لنا العلم وللجہال مال۔" أسۍ چھِ رٲضۍ رب العالمین سٕنٛدِس ڈِوجنن تقسیٖم کرنس پٮ۪ٹھ، بٲگراونس پٮ۪ٹھ۔ "لنا العلم"، اَسہِ دیُتُن علم، قرآنی علم، شرعی علوم، أتھۍ چھِ وَنان علم، باقٕے گٔے فن۔ زالجی، باٹنی یِم پرٕنۍ چھِ، یِم چھِ آسان دُنیا خٲطرٕ، یِمن چھُ اسلٲمی اصطلاحن منٛز ونان فن۔ کٲنٛسہِ تگہِ جسمس منٛز صحت تھاوُن برقرار، کٲنٛسہِ تگہِ بلڈنگ بناوٕنۍ، کٲنٛسہِ تگہِ ایگریکلچر ڈیولپ کرُن، یہِ گوٚو فن۔ مگر علم گوٚو سُہ یُس علمِ الہی آسہِ، یُس رۄب سٕنٛز زان دِیہِ، یِم بچہِ وٕنِس تام اَسہِ بوزناوان چھِ، الحمدللہ۔ رضینا قسمة الجبار فینا، لنا العلم وللجهال مال۔ اسہِ دیُتُن علم، جٲہِل کتھ کُن آورٲیِن؟ مالس کُن۔ پتہٕ کیٛاہ فرموو دوٚیمہِ لفظن منٛز؟ فإن المال یفنیٰ عن قریب۔ روٗد مال سُہ آز نہٕ تہٕ پگاہ گژھِ فنا، سُہ چھُنہٕ روزان ہمیشہِ خٲطرٕ۔ وإن العلم باق لا یزال۔ علم روزِ ہمیشہِ، یتھ یی نہٕ زوال۔ اگر تُہۍ پانہٕ تہِ نظر دِیِو پننٮ۪ن خاندانن، محلن منٛز، مُلکس منٛز، تُہۍ ہیٚکِو نہٕ ؤنتھٕے پننِس خاندانس منٛز آز برونٛٹھ 50 ؤری کُس اوس أمیٖر تُہنٛدِ خاندانس منٛز، تُہنٛدِس گامس منٛز کُس اوس 100 ؤری برونٛٹھ أمیٖر۔ یِہُنٛد ناو چھُ ریکارڈ تھاوان اللہ تعالیٰ۔ ییٚلہِ زِندٕ تھایہِ، سُہ کس تھایہِ زِندٕ ناو؟ صاحبِ علمس۔ تُہۍ ہیٚکِو صاحبِ علمس ہمیشہِ ناو ؤنِتھ۔ لہذا یِمن ادارن چھِ یہِ خوٗبی الحمدللہ۔ تہٕ مُسلمانس پزِ قرآن گۄڈٕ پرُن، ہیٚچھناوُن، تہٕ قرآنس اندر یُس خوٗبی چھِ، قرآنس اندر یِم معجزانہٕ کلام چھِ، بہٕ کرٕ مۄختصر 2 منٹ ہیٚکہِ مۄختصر، یِم معجزانہٕ کلام چھِ قرآنِ کریٖمس اندر، سُہ گژھِ مُسلمان یہِ نٔو جنریشن ریئلائز کرُن۔ بہٕ اوسُس صُبحس پران واقعہ اکھ، رابرٹ ڈکسن کرین چھُ شخص اکھ، سُہ اوس امریکہس منٛز قانوٗنی مشیر۔ تٔمۍ اوس ہاورڈ یونیورسٹی منٛز کوٚرمُت PhD in Public and International Law۔ سُہ اوس تتہِ کِس صدرس، صدرس اوس ناو شاید نکسن، چارلس نکسن اوس صدر، قریب قریب سُہ 1974 تام اوس صدر سُہ۔ سُہ اوس تٔمِس مشیر، قانوٗنی مشیر۔ یہِ چھُ رابرٹ ونان، مےٚ ہسا دوٚپ اکہِ ساتہٕ أمۍ صدرن، دوٚپُن، مےٚ ہسا ووٚن CIA والٮ۪ن، مےٚ دِیِو سا تھوڑا قرآنی یَتھ حض اسلامس مُتعلق کینٛہہ، یِہٕنٛز ٹیٖچِنٛگ، یِہٕنٛدۍ مبادیات، یِہٕنٛدۍ یِم کیٛاہ قرآن، اسلام کیٛاہ چھُ ونان لُکن مُتعلق، قرآنٕکۍ ٹیٖچِنٛگٕس کیٛاہ چھِ، یہِ قرآنُک پیغام کیٛاہ چھُ، یہِ دِتو مےٚ کینٛہہ شارٹ فارمہِ منٛز تیار کٔرِتھ۔ تِمو ہسا کوٚر، مگر مےٚ ہسا ووٚن پانہٕ أمۍ صدرن، تُہۍ چھِو واریاہ ڈِٹیلٕڈ۔ رابرٹ ونان، أمۍ دوٚپ مےٚ، یہِ بناوتن شارٹ پہمتھ، مےٚ چھُنہٕ یوٗت ٹایم پرنس۔ ییٚلہِ أمۍ یہِ پوٚر، یہِ گوٚو واریاہ مٲیِل اسلامس کُن پانہٕ۔ یہِ گوٚو سٮ۪ٹھاہ مٲیِل اسلامس کُن۔ أمۍ کوٚر قرآنِ کریٖم سٹڈی، أمۍ کوٚر اسلامٕے قبوٗل 1981 منٛز، رابرٹ بیشن۔ پتہٕ دیُتُن انٹرویو، سُہ انٹرویو چھُ، آپ دیکھ سکتے ہیں، انٹرنیٹ پر اویلیبل ہے اس کا۔ انٹرویوس منٛز کیٛاہ ووٚن تٔمۍ؟ عجیٖب کتھ اکھ، کیٛاہ معجزانہ طریٖقہٕ۔ انٹرویوس منٛز دوٚپُن، مےٚ ہسا ووٚن اکہِ ساتہٕ أکِس یہوٗدی قانوٗنی پروفیسرس، مےٚ دوٚپمس، یُس امریکہس منٛز اسہِ یۄس حض وراثتٕکۍ یِم، یُس یہِ ڈِٹیل چھُ، قانوٗن چھُ، سۄ کۭژاہ بٔڑ کِتاب چھِ اسہِ؟ قانوٗنٕچ کِتاب، یِتھ پٲٹھۍ قانوٗن لیکھِتھ چھِ اسہِ، سۄ کۭژاہ بٔڑ کِتاب، انہیرٹنسٕچ کِتاب کۭژاہ بٔڑ چھِ اسہِ؟ دوٚپمس، سۄ چھِ ٲٹھن وولیوٗمن منٛز اسہِ۔ کِتھ پٲٹھۍ بٲگراوو وراثت وغیرہ۔ یہِ ووٚتھُس رابرٹ براؤن، یہِ مُسلمان بنیو، أمۍ تھوٚو پتہٕ پانس ناو الفاروق۔ أمۍ دوٚپنس، بہٕ ہاوے ژےٚ کِتابہ اکھ، تٔمۍ چھُ 10نٕے لٲنن منٛز تمام وراثتٕکۍ قانوٗن کلیئر کٔرمٕتۍ۔ دوٚپنس، یہِ چھُ امپاسِبل۔ کُجا سٲنۍ ٲٹھ وولیوٗم۔ تَمہِ پتہٕ چھُ باسان، اَسہِ چھِ نٔے نٔے پٮ۪وان ایمنڈمنٹ کرٕنۍ یتھ۔ ژٕ چھُکھ ونان خٲلِص دۄن لٲنن یا 10 لاینن منٛز، یہِ چھُنہٕ پاسِبل۔ أمۍ ہٲو أمِس سورہ نساہٕچ آیت نمبر 11 تہٕ 12، یوصیکم اللہ فی اولادکم للذکر مثل حظ الانثیین۔ ییٚلہِ أمِس سٹڈی کٔر، دوٚپنس، یہِ چھُ باسان یُتھ تمام قانوٗن کٔژن تام دۄن آیتن 10 لٲنن منٛز فٹ کرُن، بیٚیہِ تہِ پوٗرٕ عدل و انصاف سان، یہ ہیومن ورڈ نہیں ہو سکتا ہے، انسان کا کلام ہو ہی نہیں سکتا ہے۔ تٔمۍ تہِ کوٚر اسلام قبوٗل، پانہٕ کوٚر تٔمۍ اعتراف رابرٹ براؤنن۔ یہِ چھِ بیوٹی، یہِ چھِ خوٗبی کلام اللہس اندر۔ مُسلمان گژھِ یتھ دورس منٛز کم از کم سٹڈی یِم چیٖز کرُن، کیازِ قرآنِ کریٖم چھِ سۄ کِتاب ییٚمۍ واقعی چینج أنۍ ورلڈس منٛز، ییٚمۍ چینج کوٚر، ییٚمۍ عرب کوٚر چینج، ییٚمۍ عجم کوٚر چینج۔ وٕنۍ کوٚر مےٚ ذِکر مسیلمہ کذاب سُنٛد، تٔمِس آو سٲتھی اکھ سمکھٕنۍ، تٔمِس ناو اوس طلحہ نماری۔ دوٚپنس، أمِس ووٚنُن، دوٚپنس، ہے، یہِ کَتہِ چھُ مسیلمہ؟ أمۍ دوٚپُس، أمۍ سُنٛد دربان، أمِس، نہ، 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 رسول اللہ وَن۔ دوٚپ، کَمیُک رسول اللہ؟ مےٚ نَے مونمُتُے چھُنہٕ یہِ۔ ییٚلہِ تٔمِس برونٛٹھ کَن گوٚو، دوٚپنَس، مےٚ چھُ پوٚز پَتہ، ژٕ چھُکھ اَپزیور۔ ژٕ چھُکھ، مگر غم مہ کر کِہیٖنۍ۔ ربیع من الکاذب احب الی صادق المضر۔ دوٚپمَس، ژٕ چھُکھ پننہِ قبیٖلُک ربیعُک۔ ربیعُک اَپزیور نبی چھُ مےٚ زیادٕ ٹوٹھ قریش کہِ پٔزیور نبی کھۄتہٕ۔ یہِ ٲس مینٹلٹی کٕمن؟ عربہٕ کِس تتھ عصبیتس۔ مگر ییٚلہِ وٕچھان چھِ، within short period of time، دُنیاہس منٛز چھنہٕ کٕہٕنۍ ایگزامپل تیٖژ یۄس ریولوشن ہے رسول اللہ صلی اللہ علیہ وسلمن، یۄس کامیٲبی کٔر قرآنِ کریٖمن حٲصِل within short period of time۔ خٲلِص 23 ؤری مِشن، تتھ منٛز 13 ؤری مکس منٛز، 10 ؤری مدیٖنس منٛز۔ یوٗت کوٚر قرآنِ کریٖمن انقلاب اکھ مُسلمانن اندر، انقلاب اکھ عربس منٛز۔ تُہۍ ؤنِو ڈرگ، گۄڈٕنِچ ایگزامپل ورلڈس منٛز یِہوٚے قرآنِ کریٖم، یِم عرب، جن کا اوڑھنا بچھونا شراب تھا۔ 500 ناو چھُ شرابس۔ تِہنٛز نٮ۪صٕف پویٹری، تِہنٛز نٮ۪صٕف شٲعری چھِ کتھ پٮ۪ٹھ؟ شرابس پٮ۪ٹھ۔ مگر گۄڈٕنِچ ایگزامپل روے زٔمیٖنس پٮ۪ٹھ، سۄ بستی یۄس شراب نِش صاف و شفاف گٔے، سُہ گوٚو مدینۃ المنورہ، وُنِس تام تہِ الحمدللہ محفوظ تہٕ مانوُن۔ It is miracle of the Quran. یِم چھِ قرآنٕچ خوٗبیہِ۔ تہٕ لہذا مُسلمانس پزن یِم خوٗبیہِ، گۄڈٕ قرآن پرُن، پنُن پان اٹیچ کرُن اسلامی علومن سۭتۍ۔ یہِ چھِ بڑٕ بدقسمتی وٕچھ مےٚ آز تام۔ بہٕ چھُس أکِس ادارس منٛز کٲم کران، ییٚلہِ تہِ أسۍ کانٛہہ پروگرام تتٮ۪ن کران چھِ أسۍ، اَسہِ چھِ ساروی کھۄتہٕ بٔڑ دِقت کیٛاہ گژھان؟ تلاوت کُس کرِ؟ حماقت چھِ یہِ۔ بُزرگن اگر تھوٚد تُلُن، توتہِ آسہِ ہا کم از کم سورہ رحمان تہٕ سورہ یاسین یاد۔ مگر عصرِ حاضرس منٛز چھُ عجیٖب معاملہٕ اکھ۔ موبایل چھِ اویلیبل، تمام قاری چھِ اویلیبل، تمام تجویٖدٕکۍ اصوٗل پرناون وٲلۍ چھِ اویلیبل، مگر افسوس چھُ، مُسلمان بچہِ چھِنہٕ وٕنکٮ۪ن قرآنس کُن گژھان کِہیٖنۍ۔ مگر اُمید چھِ مےٚ، انشاءاللہ الرحمن، انشاءاللہ الرحمن، تُہۍ کٔرِو قرآنس سۭتۍ اکھ شغف حٲصِل، قرآنی ادارس سۭتۍ کٔرِو شغف حٲصِل۔ بہٕ چھُس بڑٕ مشکوٗر بیٚیہِ اکہِ پھِرِ، کیازِ ییٚتہِ چھِ مہمانانِ کرام، زیادٕ وقت نِمو نہٕ کینٛہہ۔ یہِ چھِ سالانہ کانفرنس، چھُ آسان بالکل وقت مقرر۔ تہٕ اللہ تعالیٰ تھٲیِن ادارٕ کامیاب تہٕ کامران۔ سٮ۪ٹھاہ مشکوٗر مولانا صٲبٕنۍ، اللہ تعالیٰ دِیِن یتھ ادارس کامیٲبی تہٕ کامرٲنی۔ یہِ بٔنِن واقعی، أمۍ ہٲو اکھ وِنٛگ اکھ کہِ أمۍ کوٚر ملٹی، انگریزی اوس، بیٛاکھ زبان کُس ٲس سۄ؟ سۄ چھِ پہاڑی کِنہٕ سۄ ٲس یہِ گوجری؟ پہاڑی زبان۔ تہٕ مطلب اکھ لۄکُٹ مۄکُٹ ادارٕ فی الحال بصوٗرتس منٛز، مگر علمی لحاظہٕ یِم افراد یتھ یِوان چھِ، یِتھۍ افراد مُختٔلِف اطراف و اکنافو آو، اَمِچ یہِ اِشارٕ چھُ، اکھ وقت یِیہِ انشاءاللہ یتھ سٲرسٕے کٔشیٖرِ منٛز انقلاب۔ اللہ تعالیٰ کٔرِن کامیٲبی کامرٲنی عطا اتھ۔